تو گٔنیا، مےٚ باسان آز چھُتھ ژھٹرومُت۔ پرٛاتن چھُ کینٛہہ تھامَتھ لٲرِتھ رَس ہیوٗ۔ مےٚ باسان آز چھُتھ ژےٚ ژھٹرومُت۔ کیٛاہ ہو دٔلیٖل گٔنی؟ تۄہہِ روتہِ نَے، مےٚ کَتہِ ژھٹرو؟ مےٚ کوٚر اِفتیار، تۄہہِ کوٚروٕ نَے وٕنۍ۔ ہوٚتہِ اوسُکھ یَوٕ ژٕے وَنان، دَپان اوسُکھ ییٚلہِ پاوَر آسی گژھان، ژٕ ٲسۍ زِ دَپان اِفتیار کوٚرُکھ۔ پاوَر گوٚو تہٕ مےٚ کوٚر اِفتیار، مےٚ کیٛاہ کینٛہہ غلط کوٚرا؟ ژےٚ ووٚنُتھ اوترٕ تہٕ۔ نو گٔنیا، پاوَر زَن نِیَن دۄہَس 10 لَٹہِ، ژٕ کَرِکھا 10 لَٹہِ اِفتیار؟ نو دِس نِیا نارٕ ترٛٹھ دٲرِتھ، توتہِ دِزِ ہا ٹایمَس کُن نظر۔ ہاو گٔنیو، ژےٚ کوٚرُتھ ہمیشی، ژٕ کَر اوسُکھ پَکہٕ روزدَر، نو ژےٚ چھُکھ تیٚلہِ تہِ کُبیر ناس کَران آسان۔ تۄہہِ روتہِ، ژےٚ نا چھے پَے، بہٕ اوسُس کالہٕ نِوٕز وٕچھان، دَپان ہے یُس ناس کَرِ تٔمِس چھُنہٕ کینٛہہ پَرواے۔ ناستے ہوت نَے چھُ کینٛہہ، دَپان باقٕے چھِ ساروٕے سۭتۍ دُہُلۍ کھاو گژھان۔ یُس یہِ ناس چھُنَے کَران پٮ۪ٹھٕ کُبیر والٮ۪ن ہِنٛز، تٔمۍ سٕے ہوت نَے چھُے گژھان رٲتہِ کینٛہہ، سۄ نَے چھُے گژھان دُہُلۍ کھاو۔ اَوَے چھُس نَے بہٕ یہِ کُبیر ناس کَران۔ مےٚ کیٛاہ گژھِ، بہٕ کیٛاہ دُہُلۍ کھاو چھُسا گژھان؟ نو گٔنہِ، ژٕ کَتہِ گژھکھ دُہُلۍ کھاو؟ ژٕ دُہُلۍ کھاو آسنٕے چھُکھ۔ نو ژےٚ کیٛاہ گژھی وۄنۍ اَمہِ کُبیر ناسہِ سۭتۍ؟ نو مےٚ باسان ژےٚ چھے وۄنۍ یِہوٚے کُبیر ناسٕے کَران، کُبیر ناسہِ ہِنٛدِ بدلہٕ۔ تۄہہِ روتہِ، تھاو تۄہہِ وۄنۍ، ژےٚ چھُنہٕ یَتھ ماہِ رمضانَس گژھان یہِ تَموکٕے بنٛدٕے۔ پَتہٕ چھَکھ آسان وَنان اوٗرۍ شُرۍ تٔمِس پھٔتران ہِنٛدۍ پٲٹھۍ۔ نَے ژےٚ پھٲتِر چھَکھ پَتہٕ گژھان، اگر نہٕ ژےٚ کالچَن دِنی تَموک، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، نَے ژےٚ بان وان چھَکھ نٮ۪بَر۔ مےٚ چھُ کُبیر یَلہٕ، کُبیر سۭتۍ کَتہِ چھُ دُہُلۍ کھاو گژھان؟ ژےٚ چھُ یَوَے میون حسد یِوان، یہِ زِ یہِ کیٛازِ کَران کُبیر تہٕ مےٚ کیٛازِ تَموک بنٛد؟ تو گٔنیا، مےٚ کَتھ یہِ چون حسد؟ بہٕ چھُسے وَنان پوٚز، اَمہِ سۭتۍ چھُ دُہُلۍ کھاو گژھان۔ نو تیٚلہِ تَگہِ ہا نہٕ مےٚ تَموک چیوٚن، تَموک تیٚلہِ ہوٚکھ چیٖز چھُ۔ نہ بہٕ چَمہٕ ہا تیٚلہِ تَموک، ناس چھِ تیٚلہِ تہِ ٲسَس منٛز ترٛاوان۔ ٲسَس منٛز یہِ گژھِ، تَمہِ سۭتۍ چھُ دُہُلۍ کھاو گژھان۔ ژٕ چھُکھ دَپان مے، دَپان چھُکھ ژےٚ چھُ یِوان حسد۔ نہ مےٚ کُس حسد یہِ، بہٕ چھُسے پوٚز وَنان۔ تۄہہِ تھاو تۄہہِ وۄنۍ رٲتۍ، اَسہِ حظ چھِ پَیی، نَے دُہے چھُ اَندَر وَسان، ناس کَتہِ چھُ اَندَر وَسان؟ ناس چھُ تھۄکھ تُلان تہٕ ترٛاوان نٮ۪بَر۔ دُہے چھُ اَندَر وَسان رٲتہِ، تَمہِ سۭتۍ چھُ گژھان دُہُلۍ کھاو۔ ناستہِ سۭتۍ نَے چھُ گژھان کینٛہہ۔ یہِ کٔمۍ چھُے ژےٚ ووٚنمُت؟ تَلَے کر ژھۄپ، ژےٚ چھے پَتہ ہُکُن۔ نہ گٔنیا، اَکھ چھُ کُبیر ناس کَران، اَکھ گٔیی سۄ غلطی۔ بیٚیہِ وٕچھُکھ نہٕ ژٕ مےٚ زانٛہہ مسجد پٮ۪ٹھ نٮ۪ماز پَرنہِ گژھان۔ ژٕ چھُکھ شام نٮ۪ماز پَران تہٕ بَس۔ زَن چھُ تیُتُے، ژور وقت چھُکھ نہٕ ژٕ پَرنٕے۔ نہ گٔنی گوٚوُے کیٛاہ؟ تیٚلہِ کُس روزدَر چھُکھ ژٕ آسان دۄہَس ییٚلہِ نہٕ ژٕ نٮ۪ماز پَرَکھ؟ نہ نٮ۪ماز پَرنہِ آس گژھان۔ تۄہہِ روتہِ، ژےٚ چھے پَتہ اُکنَتھ۔ دَپان ہے نٮ۪ماز چھِ اِشارَن منٛز یِوان۔ نَے بہٕ اِشارَن منٛز چھُس آسان پَران۔ ژےٚ چھے پَتہ اُکنَتھ۔ بہٕ چھُسَے چٲنۍ پٲٹھۍ پَتہٕ پَرٕے نہٕ۔ ژٕ چھَکھ ٲکھِتھ سیٚدان کُٹھِس منٛز، پَتہٕ چھَکھ نیران دۄیے مِنٹہِ، دَپان چھَکھ مےٚ مۄکلٲو نٮ۪ماز پٔرِتھ۔ بہٕ چھُس آسان اِشارَن منٛز پَران۔ نَے بہٕ 10-10 مِنٹَن چھُس نٮ۪ماز آسان پَران۔ ناو گٔنیا، بہٕ چھُسے پوٚز وَنان، خۄدایَس پَتہٕ چھُسے بہٕ پوٚز دَپان۔ ہاو، اگرے نٮ۪ماز آسٮ۪کھ پَران، توتہِ ما کَرِ خۄدا صٲب روزٕ قبوٗل؟ کَرُن تہِ گوٚژھُے آمیٖن۔ نہ، ژٕ چھُکھ نہٕ نٮ۪مازٕے پَران تہٕ سُہ کیٛاہ قبوٗل کَری؟ یہِ چھُنہ گۄناہ، نٮ۪ماز یُس نہٕ پَرِ، تٔمِس ہا چھُ گۄناہ، سَخ گۄناہ چھُے تٔمِس گٔنیا۔ تۄہہِ تھاو تۄہہِ وۄنۍ رٲتہِ، اَسہِ حظ چھِ پَیی۔ تَلَے مہ کَر وۄنۍ ییٚتٮ۪ن ہیوٚر وول خۄشُک۔ وۄنۍ یہِ گوٚو تہِ گوٚو تہٕ وَلَے بہٕ ہُتہِ تہِ گوٚوُس وۄنۍ دُہُلۍ کھاو تہٕ یُتھ تہِ۔ نیر وۄنۍ چھَکھ نہ ژٕ ژٕے یورٕ روزدَر۔ نیر کَر وٕنکٮ۪ن تیٲریہ ویٲریہ اِفتیارَس کِژھ۔ نیر رَٹہِ ترٛیش داما ویش داما، تھاے ہاے۔ بَبرِ بیولَے ترٛٲوزٮ۪س اَکھ تہٕ جانَے۔ بہٕ تہِ ہاے چَمہٕ ہا دام کھڑا ما۔ نَے اَتھ گوٚوُس بہٕ دُہُلۍ کھاو، پَتہٕ کیٛاہ گوٚو؟ بہٕ کَرٕ بیٚیہِ تۄہہِ سۭتۍ اِفتیار۔ نَے مےٚ کیٛاہ چھُ؟ گٔنیا، تُل بیٚہو ژٕے۔ دَنٛدو چھِ لیٚدریمٕتۍ وۄنۍ کُبیر ناس کران کران۔ تُل بَب تَرَے اَپور، بَب بَناوَے ترٛیش۔ تو خۄدایو رحمو کٔرزِ۔ اَہَے راتہٕ پٮ۪ٹھ ووت مےٚ اَتھ ترٛیش پرٛاران۔ ژےٚ چھے نہٕ یہِ ترٛیش گژھان زانٛہہ تیار۔ نَے 6:30 بجے پَتہٕ کَرٕ پھِرَکھ ترٛیش، ییٚلہِ اِفتیار کَرن، پَتہٕ چھِ آسان أسۍ پھیٛان پھیٛان کران۔ نَے مٔمی، دۄہ ییٚلہِ پانَے ٲسٕکھ بَناوان، وۄنۍ زَن بَنایَتھ آز تہِ پانَے۔ وۄنۍ کیٛاہ گژھی؟ نَے بہٕ بٮ۪مار چھَس، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ ژےٚ نَے چھُے میون اِنصاف تہِ یِوان مٔمی۔ وۄنۍ بَناو آز پانَے، مےٚ نَے چھُ پانَس سیٚزرٕے مٔمی۔ اَہَنۍ، مےٚ چھُ پٮ۪وان ہمیشہِ چانہِ زبٲنۍ منٛز بوزُن یوٚتُے ژٕ، بہٕ چھَس بٮ۪مار، بہٕ چھَس بٮ۪مار۔ اَہَنۍ، تیٚلہِ کیٛازِ چھَکھ نہٕ ژٕ ییٚتہِ مالہِ ہُنٛد گژھان؟ تَتہِ بیٚیہِ کَرِ ہَکھ آرام حالہ۔ نیر گَرِ تیٚلہِ مالہِ ہُنٛد، تَتے کَر آرام حالہ۔ نَے ژےٚ چھَکھ مےٚ ییٚتہِ کَلہٕ دود تُلان، ؤلۍ تہٕ ؤلۍ، بہٕ چھَس بٮ۪مار، بہٕ چھَس بٮ۪مار، ہُہ تہٕ یہِ، یہِ تہٕ ہُہ۔ اچھا مٔمی، وَلَے کینٛہہ نہ چھُ پَرواے، وَلَے بہٕ بَناو ترٛیش پانَے۔ وۄنۍ چھِ اِفتِیار ٹایمَس چانہِ پامَے ہوت رَٹنہِ۔ باقٕے کَریاوُتھ ژےٚ دۄہَس سورُے، وَلَے بہٕ بَناوٕ پانَے ترٛیش۔ نہ، تیٚلہِ کیٛاہ کَرَے؟ پامہٕ دِمَے نہٕ۔ نہ، صُبحن چھَکھ ژٕ ترٛیش بَناونہِ بیٖٹھمٕژ، وٕنہِ چھے نہٕ ژےٚ تیارٕے گژھان۔ اِفتِیار تہِ کَرن، ژٕ دَپَکھ تیٚلہِ تہِ مےٚ چھَو نہٕ یہِ تیارٕے گژھان۔ تیٚلہِ کیٛاہ دِمَے نٔے پامہٕ شِکَس لَدَن ہِنٛزِ؟ اچھا مٔمی، ژٕ کیٛازِ چھَکھ زیادٕ شوران؟ وَلَے بہٕ بَناو پانَے ترٛیش، وۄنۍ کیٛازِ چھَکھ ژٕ ٹٮ۪نشَن ہٮ۪وان؟ مہ دِ وۄنۍ کرٛٮ۪کہٕ شام وقتَن۔ تِم نا کرٛٮ۪کہٕ۔ اَدٕ کیٛاہ کَرٕ، مےٚ چھُنہ یہِ دٮ۪ماغَس زہر بیٚہوان، مےٚ چھُ مٮ۪نٛگ گژھان فیل۔ بہٕ چھَس دَپان، مےٚ کۄس نوٚش چھِ أنمٕژ تَمہِ وِزِ؟ بہٕ چھَس دَپان، اَمہِ کھۄتہٕ نَے آسہِ ہاکھٕے۔ مٔمی، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ اَز ہا نیوٗتھ بٕتھسٕے پٮ۪ٹھ سورُے ؤنِتھ۔ یی چھِسے ژےٚ بہٕ کھَران، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ ظٲلِم تہِ نَے کَرِ یوٗت ظُلُم، یوٗتاہ ژٕ چھَکھ کَران مےٚ پٮ۪ٹھ۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ مٔمی ٲے، مٔمی ٲے۔ یُس پوٚز وَنہِ، تٔمِس چھِ وَنان ظٲلِم۔ مےٚ ووٚنُے پوٚز، مےٚ ووٚنُے صُبحن چھَکھ ژٕ بیٖٹھمٕژ ترٛیش بَناونہِ، وٕنہِ چھے نہٕ ژےٚ تیارٕے گژھان۔ ییٚلہِ ژٕ بَتہٕ رَننہِ بیٚہکھ، ژےٚ گژھی سُہ تیٚلہِ ترٛیٚیہِ دۄہہِ تیار، ییٚلہِ ژٕ بَتہٕ رَننہِ بیٚہکھ۔ تۄہہِ وۄنۍ چھسے نہٕ بہٕ ژےٚ پٮ۪ٹھ تھاونٕے توتہِ کینٛہہ، وۄنۍ چھسے بہٕ یِہوٚے ترٛیش ژانان تھاوان ژےٚ پٮ۪ٹھ۔ بہٕ چھُس دَپان، اگرے ژٕ بَتہٕ تہٕ سیُن رَنَکھ، ژےٚ لَگی راتھ اوٗرۍ، راتھ دۄہ گژھِ نے ژےٚ اوٗرۍ۔ اَمے نہ چھسے بہٕ وۄنۍ تھاونٕے ژےٚ پٮ۪ٹھ۔ اچھا مٔمی، ژٕ کیٛازِ چھَکھ ییٖژ پامہٕ دِوان؟ وَلہٕ بہٕ بَناو ترٛیش، شام وقتَن ژیر گژھِ پَتہٕ، کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ بَناو ترٛیش۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ أمِس نۄشہِ کیٛابِنۍ چھِ کَتھ آمژٕ۔ أمِس چھُ یہِ جمشید صٲب سپورٹَس نا۔ جمشید صٲب یوٗت کال نہٕ بہٕ پانَس اَنڈَر کَرَن، تیوٗت کال یِیَن أمِس کَتھٕ۔ سُہ چھُ مےٚ ضروٗری کَرُن پانَس اَنڈَر۔ ہے رفیق، ژٕ کیٛازِ ترٛیش بَناوان؟ مےٚ دوٚپ بہٕ اَنَے ژےٚ توٚتنُے ترٛیش دام۔ ژٕ کیٛازِ ترٛیش بَناوان؟ ژٕ کیٛازِ نہٕ پنٛنہِ کُٹھِ منٛز نٮ۪بَر نیران؟ ژےٚ تھوٚوُے نا یَوٕ تہِ ڈاکٹرَن ریسٹ۔ تو جمشید صٲبہ لگہِ ہا ؤنِتھ، وۄنۍ کُس بنایہِ ترٛیش؟ نو مٔمی بنایہِ۔ وۄنۍ کیٛاہ مول بنایہِ ترٛیش، ژٕے بنایکھا؟ یَوٕ چھِ مے بناوٕنۍ ترٛیش، نو مےٚ ورٲے کُس بنایہِ؟ اگر نہٕ بہٕ تہِ یَتھ ترٛیشہِ اَتھٕ لاگہِ، نو أسۍ نے کالچن أسۍ اِفتِیار تہِ یی کرنہٕ۔ وۄنۍ چھَس بٕے کران یَتھ دٲدۍ لد پانسٕے سۭتۍ۔ وۄنۍ چھَس دَپان، وَلہٕ میونُے چھُ سہل، بہٕ بناو ترٛیش۔ ہے، اہنہِ تٔمِس کیٛاہ گژھِ؟ نہ ژٕ چھَکھ نہٕ پنٛنِس پانَس رَس واتان۔ ہۄپٲرۍ چھَکھ پرٛٮ۪گنِٹ۔ نہ پنٛنِس پانَس وات، کم سے کم وات پنٛنِس پانَس۔ مےٚ کٔرۍ زِ ہا فون، بہٕ اَنہٕ ہا اَپٲری جوٗسٕے۔ اَسہِ نہ ٲس ترٛیش بَناونٕچ کانٛہہ ضروٗرتھٕے، بہٕ اَنہٕ ہا لِمکا جوٗس۔ ناو لَگیو جمشیٖدہ۔ نو کیٛازِ کَرٮ۪کھ پانَس خرچہٕ فضوٗلی؟ نو آزَے غریٖبی چھِ۔ یِمَے پَتہٕ پانسٕے چھِ لَگان یِم پونٛسہٕ ضوٚرَتھ۔ یِمو لَگہِ نہٕ کُنہِ ساتہٕ پانسٕے یِم پونٛسہٕ ضوٚرَتھ۔ مو ہےٚ ٹٮ۪نشَن۔ وۄنۍ کَتھٕ وَنَکھ لِمکا جوٗس؟ نو أسۍ چَمو ییٚمے ژھَڑے ترٛیشہِ سۭتۍ۔ بیٚیہِ اوس دَپان مولہٕ، اَتھ ٲسۍزیو بَبرِ بیول ترٛاوان، تَمہِ سۭتۍ چھُ لَگان مَزٕ۔ وَلو کینٛہہ نہ چھُ پَرواے، یِہوٚے ترٛیش آسو چَوان۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان؟ بہٕ ہا چھَس ٹھیٖک، جمشیٖدہ لَگیو۔ اچھا، تُل لَگہِ ؤنِتھ، بَناے بہٕ یِمَے وضوٗ کٔرِتھ، تُل سا۔ واے میانہِ خۄدایا، بہٕ چھَس دَپان خبر دیُل کَتہِ چھُ؟ دیُل اگر یہِ بوٗزمُت آسہِ، دیُل نی خبر کیٛاہ فرٛاڈ کٔرِتھ۔ مےٚ باسان مےٚ گژھِ دِلِس مِلنہِ گژھُن۔ بہٕ وَنہٕ دِلِس سیوٚدُے، اَسہِ نا اوس تقدیٖرَس لیٚکھتھٕے۔ تو واے میانہِ خۄدایا، ییٚلہِ بہٕ تٔمِس یہِ وَنہٕ، تٔمِس کیٛاہ گژھِ؟ تیٚلہِ تہِ بوزُن چھُ، اگر سُہ یِتھ پٲٹھۍ بوزِ، خبر سُہ ما یی گَرَے۔ تٔمِس پٮ۪ٹھ چھُم بھروسَے۔ مےٚ چھُ باسان سُہ مَرِ وۄنۍ لاسٹَس۔ واے میانہِ خۄدایا، وۄنۍ کیٛاہ کَرٕ؟ میانہِ خۄدایا، وۄنۍ کَر پَنُے رحم مےٚ پٮ۪ٹھ۔ مےٚ باسان مےٚ گژھِ وۄنۍ دِلسٕے نِش جان گژھُن۔ بہٕ وَنہٕ تٔمۍ سٕے سٲرٕے دٔلیٖل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ سٲری آسن ٹھیٖک۔ ییٚمِس سٲنۍ ویٖڈیو پسنٛد چھِ یِوان، سُہ ٲسِو کران لایِک، کومٮ۪نٛٹ ٲسِو کران، شِیر ٲسِو کران، بیٚیہِ ٲسِو زیادٕ سے زیادٕ سٲنۍ چَنَل سبسکرایب کران، تِکیٛازِ یُس تہِ أسۍ ویٖڈیو کھالو، تَمِچ نوٹفِکیشن گژھِ تۄہہِ تام واتُن۔ دِیِو اَسہِ نٔیِس ویٖڈیوَس تام اِجازت۔ اللہ حافظ۔